ناظرین، وادی کشمیر نے پیپر مشی آرٹ میں جہاں اپنا نام کمایا ہے، تو اس نام کمانے کے پیچھے کئی دستکاروں کی محنت شامل ہے اور ان فنون کو زندہ رکھنے کے لیے نہ صرف یہاں کے مرد حضرات شامل ہیں، وہیں پہ کچھ عورتیں بھی ایسی ہیں جنہوں نے ان فن میں اپنا نام کمایا ہے۔ ایسی ہی ایک عورت سے آئیے آپ کو ملاتے ہیں، جن کا نام مسرت جان ہے اور مسرت جان نے اسٹیٹ لیول ایوارڈز بھی جیتے ہیں اور اس کے ساتھ ساتھ اس فن کو زندہ رکھنے کے لیے انہوں نے ایک نئی پہل جاری کی ہے، جس میں یہ نئے نوجوانوں کو اس فن سے روبرو کراتی ہیں اور ان کو یہ فن سکھاتی ہے۔ تو آئیے مزید ان سے ہی جانتے ہیں کہ ان کا یہ سفر کیسا رہا اور مزید اس فن کے بارے میں بھی ان سے جاننے کی کوشش کرتے ہیں۔ مےٚ ووت لۄکچار پانہٕ پٮ۪ٹھ یَتھ کامہِ سۭتۍ۔ بہٕ گٔیَس تہِ سکوٗل، مگر مےٚ ٲسۍ ماتامالٕکۍ یہِ کٲم کَران، مےٚ اوس اَمہِ کُے شوق واریاہ۔ اگر بہٕ کاپی ٲسٕس برٛونٛہہ کَنہِ رَٹان، بہٕ ٲسٕس یِمَے پوش ووش بَناوان، مےٚ اوس سخت اَمیُک لۄکچار پانہٕ پٮ۪ٹھ۔ پَتہٕ کَرے مےٚ کوٗشِش واریاہ فادرَن یہِ پَرِناوِ تہٕ مگر بہٕ ٲسٕس ژٔلۍ ژٔلۍ یِوان سکوٗل تہٕ بہٕ ٲسٕس گژھان، بہٕ ٲسٕس آسان أتھۍ سۭتۍ۔ پَتہٕ ٲسۍ مےٚ ماتامالٕکۍ کَران تہٕ ہیوٚچھ مےٚ پَتہٕ مامَس نِش۔ مےٚ ٲسۍ تہٕ پَتہٕ گوٚو واریاہ کال منٛزٕ تہٕ کوٚرُکھ مےٚ پَتہٕ خانٛدَر تہٕ ٲسۍ یہِ مقبوٗل صٲب تہِ کَران أتھۍ سۭتۍ۔ تہٕ بہٕ تہِ روٗزٕس وابستہٕ أتھۍ سۭتی۔ اور 2011س منٛز بوٚر مےٚ اَکھ بوَل اَکھ تہٕ توٚر مےٚ تَتھ تہِ ایوارڈ۔ پَتہٕ بوٚر مےٚ 2012س منٛز جیولری ڈَبہٕ اَکھ تہٕ توٚر مےٚ تَتھ تہِ۔ پَتہٕ بوٚر مےٚ 2016س منٛز بیٛاکھ، یہِ وال ہینٛگِنٛگ اَکھ تہٕ توٚر مےٚ تَتھ تہِ۔ تہٕ بہٕ چھَس یَتھ پٮ۪ٹھ واریاہ خۄش۔ مےٚ چھُ ٹھیٖک، مےٚ چھِ یہِ فیل وٕنکٮ۪س، مےٚ پوٚر نہٕ، تِکیٛازِ سُہ چھُ واریاہ مُشکِل، اَن پَڑھ آسُن چھُ مُشکِل، کیٛازِ واریاہ سختی چھِ یِوان واریاہ۔ مگر مےٚ دیُت ییٚمہِ کامہِ عزت تہِ۔ مےٚ چھِ یِوان سختی پَرنہٕ موٗجوٗب، مگر مےٚ چھِ خوشی تہِ پنٛنہِ جایہِ۔ بہٕ چھَس اَصٕل پٲٹھۍ گَرِ۔ بیٚیہِ چھَس گَرَس تہِ کٲم کَران، بیٚیہِ چھُ گَرٕ تہِ ٹھیٖک پٲٹھۍ، بَچَن چھَس واتان، بیٚیہِ چھَس پنٛنِس یَتھ گٲنٛٹَس بیٚہان۔ یُس گٲنٛٹہٕ یِوان چھُم، سُہ چھَس بیٚہان۔ وال ہینٛگِنٛگ چھِ، جیولری باکٕس چھِ، وۄنۍ چھِ اَتھ منٛز جیولری بٔنٛگرِ چھِ، دوٗر چھِ آز بَناوان، یہِ کیٛاہ چھِ اَتھ وَنان، یِم چھِ ڈرٛاے فرٛوٗٹ ڈَبہٕ چھِ بَناوان۔ آز چھِ خانٛدرٕ خٲطرٕ تِمَن تھاوان یِہوٚے پیپر مٲشی، تِم چھِ بَناوان۔ ییٚتہِ چھُ ہر کانٛہہ آیٹم یہِ اِنسان ژھانٛڈِ، سُہ چھُ یَتھ پیپر مٲشی منٛز بَنان۔ سون کار چھُ توٚتام، یوٚتام اَسہِ أچھَن ہُنٛد گاش چھُ، أچھَن مۄکلیو گاش، یہِ چھُ أمِس کٲرۍ گر سُنٛد عیال چھُ أتھٕے یتیٖم بَنان۔ یہِ چھُ مان، أمِس ہیٚکہِ نہٕ کینٛہہ، یہِ ما چھُ نوکری، مےٚ چھُ، مطلب، بہٕ چھَس نوکری کَران، بہٕ چھَس گورمٮ۪نٛٹ مُلٲزِم، مےٚ تَرِ پَگاہ پٮ۪نشَن، مےٚ روزِ بَچَن۔ نہ، یہِ چھُ، بہٕ دِمہٕ کامہِ دۄہ، اَدٕ زینہٕ بہٕ رۄپیہِ 10، بہٕ دِمہٕ نہٕ کامہِ دۄہ، یہِ مۄکلیو دۄہَے۔ اگر نیٚبرٕ چھُ کانٛہہ پٕلیر یا کانٛہہ چھُ کانٛہہ جان کٲم کَران، تَس سُنٛد چھُ کھَسان، اخبارَن چھُ کھَسان، خبرَن منٛز چھِ وَنان، یہِ میٖڈیاہَس چھُ آسان کھوٚتمُت۔ تَلہٕ سٲنۍ وٕچھِو چھا کُنہِ جایہِ کَتھا؟ سٲنۍ چھَنہٕ کُنے جایہِ کَتھ، أسۍ چھِنہٕ مُجرٕہٕے کُنہِ جایہِ۔ نہ، سکوٗلَن منٛز دِن سا 2-2 گٲنٛٹہٕ اَسہِ، تہٕ ہر کٲنٛسہِ، وُڈ کاروِنٛگ وول چھُ، سوزنی وول چھُ، آرِ کامہِ وول چھُ، یہِ پیپر مٲشی وول چھُ، سٲری بَچہٕ بَنَن، سارنٕے بَچَن یی کَسٕب۔ تِکیٛازِ پَگاہ بَنٮ۪کھ نہٕ نوکری، تِم ہٮ۪کَن گَرِ بِہِتھ پَنُن کار کٔرِتھ۔ یہِ چھُ اوٚنمُت شاہ ہمدانَن یور۔ اَسہِ چھِ اَتھ قدٕر کَرٕنۍ، تٔمۍ چھُ علم تہِ دیُتمُت تہٕ یہِ تہِ کَسٕب تہِ۔ أسۍ کَرو اَتھ بے قدری تہٕ سُہ ما چھُ؟ تٔمۍ چھُ اَتھ کارَس چھُ عزت۔ یہِ تٔمۍ اوٚنمُت، یہِ چھُ اَتھ کارَس چھُ عزت دیُن، اَتھ چھَنہٕ بے قدری کَرٕنۍ کینٛہہ۔ اس لیے یوٚتام أسۍ زِندٕ چھِ، أسۍ کَرو اَتھ قدٕر۔ أسۍ چھِ یہِ پَکناوان برٛونٛہہ۔ بہٕ چھَس بیٚیہِ تہِ وَنان اَکہِ لَٹہِ، یِمَن تہِ ہیٚچھُن آسہِ، کورِ آسَن، لٔڑکہٕ آسَن، أسۍ چھِ ہیٚچھناونہٕ خٲطرٕ تیار۔